اما میانہِ خۄدایا، ژوٗرا ووٗرا تہِ کٔر نہٕ اَسہِ اَوٕ پٮ۪ٹھ کِہیٖنۍ۔ چھُنہ صلاح بہٕ کَرٕ ہُمِس أنِس فون، مگر مےٚ تہِ تُج نا پانَس سۭتۍ یِہوٚے أنۍ جماعتھا۔ پٔتمہِ لَٹہِ تہِ دَگنووُس بہٕ تٔمۍ، تٔمِس اوٚن مےٚ سُہ شیٖشے پھٕٹرٲیِتھ، تٔمِس اوس کَم زیادٕ یِوان اَتھِ۔ یِہُس گژھِ سُہ خبر کَتھ دۄبَس وۄبَس منٛز گژھِ سُہ۔ مےٚ چھُنہٕ تَران سَمجھی وۄنۍ کیٛاہ کَرٕ بہٕ۔ مگر فون کَرٕ بہٕ تٔمِس، تٔمِس بغٲرٕے چھُنہٕ مےٚ وۄنۍ کانٛہہ تہٕ وۄنۍ کیٛاہ کَرٕ بہٕ؟ گۄڈٕ یِیہِ تٔمِس فون اَتھِ، مےٚ کُس چھُ کَران تہٕ۔ ہیلو۔ اے کانیا، کَتہِ چھُکھ؟ ژیر ہا گوٚو۔ ژےٚ چھِی نہٕ یِوان، تہٕ ژےٚ نَے چھِی نہٕ فونٕے یِوان اَتھِ، بہٕ چھُس دَپان ژےٚ آو یہِ فون اَتھِ۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، وۄنۍ چھِ أمِس پٮ۪وان۔ ؤنِو۔ ہتا وَلہٕ ژیر ہا گوٚو۔ بہٕ نَے اوسُے نہٕ راتھ ژوٗرِ، مےٚ چھُو نہٕ پَیی، سُہ آسہِ بدل کانٛہہ۔ مےٚ ترٛایو یہِ کارٕے۔ نہ، ژٕ کیٛاہ چھُکھ مےٚ وَنان مےٚ ترٛایو؟ ژٕ ما چھُکھ زوٚر؟ ژٕ کُس؟ تہٕ بس ہے دوس، پَکھ وۄنۍ جلدی، ژیر ہا گوٚو۔ اچھا، اچھا، ٹھیٖک۔ ژٕ چھُکھ ہُہ؟ اہنُو، سُے ہے چھُس، وَلہ۔ مےٚ ہا دوٚپ آز تہِ ما چھُم ژےٚ چھے نہٕ پَیی کون چھے وَنان ژےٚ بٲے؟ مےٚ ہا دوٚپ آز تہِ ما چھُم کانٛہہ پُلسہٕ وول کران فون۔ اَتھا وَلہٕ، وَلہٕ وۄنۍ جلدی پَہمَتھ، ژیر ہا گوٚو۔ اَتھِ یِیو۔ شیٖشہٕ اوسُم یَوٕ، سُہ پھُٹروتھم ژےٚ۔ آز چھُے نہٕ آمُت کِہیٖنۍ۔ وَلہٕ وۄنۍ بہٕ یِمے بٕتھِ۔ نہ، بٕتھِ نَے وَنہِ بہٕ، وَلہٕ وۄنۍ جلدی۔ وَلہٕ ژٕ رُکۍ زِ أتتھٕے۔ اچھا، وَلہٕ، وَلہٕ، وَلہٕ جلدی۔ ما کارٕے۔ السلام علیکم۔ تھاو، اَسہِ ہا کٔر ژوٗر۔ تۄہہِ یَپٲرۍ ہو۔ ٹھیٖک۔ نہ، ژےٚ اورٕ یِتھٕے چھُے مۄکلیومُت سورُے گرٕ، تہٕ بِہو۔ گۄناہ کٔرۍ مےٚ میٛانہِ خۄدایہِ، مےٚ کُس روٚٹ پانَس سۭتۍ۔ نہ، یہِ چھِ بدل پرٛابلِم یُس ژےٚ یَوٕ۔ شیٖشہٕ أنۍ زِ بدل۔ اچھا، مٔنی چھَنہ کِہیٖنۍ؟ کَتہِ؟ آز بَنہِ نا خرچہٕ، بَنہِ نا دوٚر۔ کوٚت چھُ گژھُن؟ وۄنۍ تَن گَرَس چھِ کَم، مگر ژےٚ کَتہِ چھِ یِوان اَتھِ تہٕ۔ مےٚ چھِ پَے۔ اَہَن، مےٚ چھُ پَے۔ مےٚ چھِ پَے۔ خبر۔ یہِ کیٛاہ چھُ یہِ نا یہِ؟ تہٕ یہِ کیٛاہ چھُ؟ یہِ گَرَس چھُ اَسہِ آز۔ پَتہٕ ہے چَپا، بوز یوکُن۔ اچھا، وَن۔ مےٚ چھِ نظرِ تَل اَکھ گَرٕ۔ کَتہِ؟ ہے، ییٚتی ہا، ژےٚ کیٛاہ چھُے تَتھ سۭتۍ؟ ژےٚ چھی بَس مےٚ سۭتۍ پَکُن۔ ژےٚ چھی۔ اَہَن، مےٚ کٔرۍ زِ تھَپھ تہٕ۔ کَن چھی نا ژےٚ ٹھیٖک؟ کَن چھِ فِٹ۔ اَدٕ تی تہٕ ٹھَتھراے تہِ بوزَکھ نا، بَس ژےٚ چھِ نظرٕے تھاوٕنۍ۔ بہٕ روزے أتھۍ، مان ژٕ، اگر مےٚ کینٛہہ ٹاسا واسا بوٗزُے تہٕ بہٕ کَرے تَمی ساتہٕ۔ اَدٕ وَتھ تیٚلہِ پَکھ۔ کَپٲرۍ؟ اَہَن، یَپٲرۍ، یَپٲرۍ آوُکھ۔ اچھا، پَکھ۔ وَتھ، وَتھ ژٕ۔ وَتھ ژٕے۔ وَلہٕ مےٚ پَتہٕ پَتہٕ، ہہ؟ پَتہٕ پَتہٕ یی زِ مےٚ۔ وَلہٕ۔ وَنان اَسہِ ہا کٔر ژوٗر، مےٚ لَگہِ، دروازٕ۔ مےٚ ہا لَگہِ دۄہ ژیٚے پَتہٕ پَتہٕ، وَلہٕ۔ اَنہِ، دِمو نظر، اَتہِ وٕچھو۔ یہِ چھا یہِ؟ اَہَن، یِہوٚے چھُ۔ دِمو نظر، تَلو کھَس، بہٕ دِمَے پَتہٕ پٔتۍ کِنۍ۔ اوہ ہو ہو۔ مُشُک چھُ تَمہِ آیہِ کَرورَن منٛز آسہِ پراپرٹی۔ اَہَن، بہٕ مٕتھٕر۔ ہے، یوکُن روز، بہٕ وٕچھِ ژےٚ کَتھ آو یہِ مُشُک اَتہِ۔ تَلہ دیُتُکھ اَتَے، اَتَے۔ تھاو، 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 تھاو۔ تا ییٚتہِ نہٕ کِہیٖنۍ۔ ژےٚ کَتھ آو یہِ مُشُک؟ نہ پَکھ وۄنۍ، مےٚ چھُ شَکھ۔ ژےٚ چھُے یوٗرۍ کھَسُن۔ مےٚ چھُ شَکھ۔ تا ییٚتہِ نہٕ کِہیٖنۍ چھُنہٕ۔ اَتھ وٕچھو ژاٹھ ؤلۍ ؤلۍ۔ یہِ چھُ گۄڈٕ کونٕے بَچاوُن۔ کوٗتاہ؟ تھپھ ترٛایو۔ ہتا تھپھ بونو گژھان، گۄڈٕ گژھان نالَس والَس منٛز۔ لوٚتھا؟ ہتا یِمن ہا چھِ بۄنہٕ ٹرٛینچ، تٔتھۍ منٛز گوٚو پھٹکھ، پتہٕ نہٕ یِکھ نہٕ اَتھی۔ لوٚتھو۔ گۄڈٕ کَران بنٛد۔ اوہ ہو ہو۔ مُشُک چھُ تَمہِ آیہِ کَرورَن منٛز آسہِ پراپرٹی۔ تَلہ دیُتُکھ اَتَے، اَتَے۔ تھاو، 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 تھاو۔ تا ییٚتہِ نہٕ کِہیٖنۍ۔ ژےٚ کَتھ آو یہِ مُشُک؟ نہ پَکھ وۄنۍ، مےٚ چھُ شَکھ۔ ژےٚ چھُے یوٗرۍ کھَسُن۔ مےٚ چھُ شَکھ۔ تا ییٚتہِ نہٕ کِہیٖنۍ چھُنہٕ۔ اَتھ وٕچھو ژاٹھ ؤلۍ ؤلۍ۔ یہِ چھُ گۄڈٕ کونٕے بَچاوُن۔ کوٗتاہ؟ تھپھ ترٛایو۔ ہتا تھپھ بونو گژھان، گۄڈٕ گژھان نالَس والَس منٛز۔ لوٚتھا؟ ہتا یِمن ہا چھِ بۄنہٕ ٹرٛینچ، تٔتھۍ منٛز گوٚو پھٹکھ، پتہٕ نہٕ یِکھ نہٕ اَتھی۔ دَپ گۄڈَے کَرٕ بنٛد۔ ہتہٕ با، اَسہِ کٔر ژوٗر، مےٚ پھسیو کورُے۔ کیٛاہ؟ ہے لوٚگے۔ بِگوَر۔ لوٚگے۔ مےٚ لوٚگ بِگوَر۔ یہِ کیٛاہ؟ تۄہہِ کیٛاہ چھُ؟ مےٚ یہِ ترٛاو یَلہٕ۔ ژٕ کَپٲرۍ؟ تۄہہِ یَپٲرۍ ہو چھُس۔ ہے، یَپٲرۍ ہو۔ اچھا، ٹھیٖک۔ مےٚ تُل تھوٚد۔ تھوٚد تھوٚو وۄتھو۔ دِ اَلمارِ نظر، بہٕ یہِ مُشُک کَتھ آو۔ وَلہٕ گۄڈٕ دِ اَلمارِ نظر۔ تھاو، وَلہٕ، وَلہٕ یوٗرۍ، وَلہٕ یوٗرۍ۔ تھاو ژٕ ییٚتٮ۪ن نظر۔ تھاو نظر ییٚتٮ۪ن۔ کَتٮ۪ن؟ ییٚتٮ۪ن تھاو نظر۔ ہے، ییٚتٮ۪ن ہاو۔ بَس أتی روز کَن دِتھ، بہٕ یِمہٕ اَلمارِ نظر دِتھ، ہہ؟ أتی روٗزِ۔ بوٗزتھو؟ أتی روٗزِ۔ أمِس کَتہِ گٔیے ژوٗر کَرنٕچ پَے؟ بہٕ دِمہٕ پانہٕ گۄڈٕ نظر۔ ہو، یہِ لَگہِ کٲنِس۔ یہِ لَگہِ أمِس، أمِس چھِ تۭر لَگان۔ یہِ لَگہِ کٲنِس۔ مےٚ لٔب پیٖٹۍ۔ ہاں؟ ژٕ کَتہِ؟ کُس؟ آ، مےٚ چھُ نار تَتھ، مےٚ کَرے وۄٹھ۔ ژٕ کُس؟ اچھا، ژےٚ مےٚ ووٚنُے ہوٚتٮ۪ن تھاو نظر نہ۔ تھاو نظر ہُتٮ۪ن۔ ژےٚ نہ چھے نہٕ تَگٲنی۔ تہٕ تھاو نظر ہُپٲرۍ۔ گوٚو جان مارٕ ؤلۍ ؤلۍ۔ ہے، کینٛہہ نہ چھُنہٕ پَرواے۔ مےٚ کَمہٕ گۄناہ کٔرۍ، ژٕ تُلُکھ مےٚ، ژٕ اَکھ کَتھ وَنَے، وٕنکٮ۪ن زَن چھُنہٕ مےٚ گاش۔ چلو، اَکہِ وقتہٕ اوسُس بہٕ کیٛاہ ژےٚ نا یی نہٕ گاش۔ ہاں، مُشکہٕ سۭتۍ تہِ اَنہٕ بہٕ چیٖز کٔرِتھ۔ ژٕ کیٛاہ وَنان؟ اوہ ہو ہو۔ ژٕ کیٛاہ حظ رَٹناوَکھ؟ یَپٲرۍ حظ۔ او۔ مےٚ لوٚگُے واسکَٹ۔ یو، أنِو ؤلۍ ؤلۍ۔ کیٛاہ حظ؟ مٕکریا۔ ژھٕنہِ دٲرِتھ۔ کیٛازِ؟ ہے، یہِ کَتھ لَگی؟ موج، یہِ چھُ مےٚ پانَس کیُتھ۔ ہے، یہِ چھُ، یہِ ترٛاو ژٕ مےٚ پانَس حِصَس۔ یہِ چھُ کَچھِ۔ ہاے۔ گوٚو جان مرگ ؤلۍ ؤلۍ کھٔجل کر۔ مےٚ ما چھُ شیٚنٛگِتھ، یِم گژھن ہُشیار، اَتہِ دَگن وۄنۍ ییٚتی۔ بہٕ دِمے یوکُن نظر، ہاں؟ ژٕ تھاو یور نظر۔ ہتا ژےٚ کیٛاہ لٔب مےٚ لوٗر ہتا۔ یہِ لگی ڈَکھوُنَس۔ مہ کھو کینٛہہ۔ یَپٲرۍ حظ۔ نہ، اَتھ کیٛاہ چھُ مےٚ چایہِ کَرُن؟ بیٚہہ پَتھر۔ أسۍ آیے چاے چیٚنہِ گۄڈٕ یور۔ بیٚہہ پَتھر، چایہِ دام چَمو۔ وَل۔ ہتا پھِر۔ وَل۔ ہتا لوٗر، یہِ لگی ڈَکھوُنَس۔ یہِ زیٹھی تہِ۔ ہلو۔ یَتھ، ژےٚ کَتہِ چھے تیٖژاہ ہایِٹ، ییٖژاہ یَتھ لورِ چھِ؟ نہ، ژٕ کیٛاہ سا ژھٕنَکھ مےٚ لال وال کٔڑِتھ، بہتر چھُ یہِ بنٛدٕے تھاوُن۔ چلٕے چایہِ دام چھو اَتھ منٛز، مگر اَکھ کَتھ وَنَے، اِنتظامہ چھُکھ تھوٚمُت صحیح۔ ژٕ بَلاے اگر نہٕ ژوٗر تہِ کَرو، چایہِ دامٕے چَمو۔ نہ، مےٚ پھِرَکھ نا، اَدٕ پھِر۔ بہٕ کیٛاہ وَنَے ژےٚ، چاے کیٛاہ چھَکھ تھٲومٕژ وۄنۍ؟ نہ، مےٚ دِکھٕ پانسٕے یوت چا۔ تا یَپٲرۍ، یَپٲرۍ ہا، یَپٲرۍ ہا۔ اچھا، رَٹھ۔ زالَکھ چوٹھ۔ بہٕ نیرَے، ہا؟ تہ کوٚت نیرَکھ مےٚ؟ بہٕ تھاوَے پانہٕ نظر۔ چیٚیَن۔ نظر سا تھاوَے۔ چاے تھاوو ییٚتی۔ نظرا وظرا دِنۍ۔ یَتھ پیٹہِ منٛز کیٛاہ چھُ؟ ییٚتہِ کیٛاہ چھُ مےٚ نیران یِم غلطی؟ یہِ بَناوو اوٗرۍ۔ بَلاے ژھٕنُس کٲنٛسہِ کیُتھ پَزِ۔ ژٕے چھُکھا؟ کیٛاہ تام ژھٕنہ بہٕ اَڑٕ مور وُنۍ کٔرِتھ کولا۔ یَپٲرۍ آو۔ او۔ یَپٲرۍ۔ کیٛاہ؟ بم۔ ییٚتہِ اوس بم۔ تَوہَن بم۔ پھوٚٹُکھ ژٕ۔ یہِ کیٛاہ تیٚلہِ؟ تہ یہِ چھُ کَنہٕ پَٹہٕ، یہِ لَگی وَنٛدَس تُلُے یہِ۔ اچھا، وَلہٕ دِ یوٗرۍ ژھٕن بَلاے۔ اَدٕ بہٕ تہ نا تُلُے اَتھ ژوٗر کَرنَس۔ ییٚتہِ کیٛاہ زَن بہٕ زیادٕ یِہوٚے اٮ۪لیکٹِرٛک سامان۔ نہ، مےٚ ما چھُ تَگان وَنُن، مےٚ چھُنہ تھوٚپ تہِ گژھان۔ تہٕ تُلُے یہِ۔ کَتہِ؟ یا روزِ ییٚتی یہِ گَرٕ وول، نَتہٕ روزَکھ ژٕ، نَتہٕ روزٕ بہٕ۔ تَتہِ کیٛاہ بَچو پَتہٕ؟ وَتھ، وَتھ۔ اوہ۔ مگر ژےٚ دیُتُتھ مےٚ آرام صحیح۔ پَکھ یَپٲرۍ، بۄن حظ چھُ وَسُن، اور کوٚت گژھکھ؟ کَپٲرۍ؟ یِمو دَگنَے یورٕ، یَپٲرۍ کھوٚتُکھ۔ بہٕ شۄنٛگَے وۄنۍ۔ ہے، کوٚت شۄنٛگَکھ؟ رَٹ یہِ لوٗر۔ بہٕ یَلہٕ ترٛاو۔ مےٚ لوٗر چھِ اَصٕل۔ وَلہٕ حظ۔ ہیلو۔ ہاے۔ یَپٲرۍ، یَپٲرۍ، یَپٲرۍ یورٕ آو کُس تام۔ یَپٲرۍ کُس آو؟ یَپٲرۍ کُس آو؟ یہِ نہ کھوٚتُے نہٕ کارٕے۔ پھِر ژٕ مےٚ چاے۔ اَہَن، وۄنۍ چھِ بہٕ، وۄنۍ کیٛاہ؟ ییٚتہِ گٔے لڑٲے ٲس، پھِر ژٕ مےٚ چاے۔ نہ، بہٕ نیرَے چاے چیٚنہِ، مےٚ تَرٕ نہٕ یَپٲرۍ۔ اچھا، وَتھ گۄڈٕ تھوٚد، گۄڈٕ وَنَے بہٕ کَتھ، وَتھ گۄڈٕ تھوٚد۔ وۄنۍ کوٗتاہ سَنیو آز؟ شکل ما، یہِ آسی أنٛدرٕ کَنہِ کانٛہہ۔ أمِس چھِنہ گژھان روتلہِ ہُشیار۔ ژاس، ژاس، وَتھ کر کٲم۔ میٛانہِ کَتھِ چھُے خۄدا، یہِ مےٚ ووٚٹُے نہ، بہٕ دِمَے تہِ برابر، مگر حِصہٕ کٔرۍ زِ برابر۔ کیٛازِ مےٚ چھِنہٕ گاش کِہیٖنۍ۔ گٔنٛزراو۔ شُکُر خۄدایَس کُن۔ مےٚ پیٚیہِ لوٗر بٔسۍ۔ لوٗر ہے پیٚیی ژےٚ بٔسۍ۔ مگر مےٚ باسان یہِ آواز جانا پہچانا کُس۔ ژٕ ما وَنَے ژےٚ بہٕ اَکھ چیٖز، بہٕ سیبا ترٛاوَے وۄنۍ۔ ژٕ بہٕ حظ چھُسَے مول۔ ہاے۔ یہِ چھُکھ پننِسٕے گرس منٛز ژوٗر کرنہِ آمُت۔ میٛانہِ کَنہِ چھُے خۄدا بَکاے۔ تہٕ ژٕ چھُکھ پننِسٕے گرس منٛز ژوٗر کرنہِ آمُت۔ بہٕ چھُس دَپان کیٛاہ گوٚو مےٚ، کیٛاہ گوٚو مےٚ؟ تھۄکھ، تھۄکھ چھُکھ ژٕ، تھۄکھ۔ کیٛاہ وَنَے ژےٚ بہٕ؟ ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ اَن ژٕ، اَن ژٕ ہُہ، ییٚمۍ بہٕ پننِس گرس منٛز۔ تو مور ہسو۔ تو کر ژٕ کٲم۔ مولا، تٔمۍ ڈیرن نیوٗسُس بہٕ پننِسٕے گرس۔ ژَل ژٕ پَے، یہِ کیٛاہ چھُ؟ تو ژےٚ چھُے بڑیومُت سُہ شاید کیٛاہ سا۔ کَتہِ؟ تہٕ وٕچھ، تہٕ بیٛاکھ ٹاس ہٮ۪تھ۔ بہٕ چھُس وَنان، کیٛاہ وَنَے ژےٚ بہٕ؟ ہُہ اَکھ مَیو تَمہِ دۄہ، تَمہِ نِش آسَکھ ژٕے موٗدمُت، ژٕ تہِ درٛاوُکھ یِہوٚے تھۄکھٕے۔ کیٛاہ وَنَے ژےٚ بہٕ؟ پَتہٕ تھوٚد اَژھ أنٛدرٕ، شۄنٛگ أنٛدرٕ کَنہِ۔ کَتہِ؟ پنٛنِسٕے گَرَس منٛز چھُکھ ژوٗر کَرنہِ آمُت۔ اَژھ أنٛدرٕ کَنہِ۔ اَتھ چھُ اوسمُت بَے دارِ کِنۍ آیو سا وۄنۍ۔ تہٕ دارِ کِنۍ پَکَے آو چھِ۔ مگر سُہ تہِ شیطان۔ تہٕ کُس ہو؟ سُے۔ ژےٚ چھی پنٛنِسٕے گَرَس پٲڑِ پٮ۪ٹھ سَر ترٛوومُت۔ پَکھ۔ اَکہِ وَنہٕ وۄنۍ۔